السلام علیکم مضموٗن چھُ کٲشُر جماعت چھِ پوٗنٛژِم موضوٗع چھُ کلہن کلہن اوس اکھ مشہوٗر تواریٖخ دان آز پرو أسۍ أمسٕے مُتعلِق کلہن اوس مشہوٗر تواریٖخ دان أمۍ سٕنٛدِس تواریٖخس چھُ ناو راج ترنگی یُس کلہن تواریٖخ لیٚچھ اتھ چھُ ناو راج ترنگی یہِ تواریٖخ چھُ کلہنن بٔہمہِ صدی منٛز لیوٗکھمُت یُس یہِ تواریٖخ یہِ چھِ تٔمۍ بٔہمہِ صدی منٛز لیوٗکھمُت اتھ کِتابہِ منٛز چھُ سٮ۪ٹھاہ پرانہِ زمانہٕ پٮ۪ٹھُک کٔشیٖرِ ہُنٛد تواریٖخ تہٕ اتھ کِتابہِ منٛز ہسا چھُ سٮ۪ٹھاہ پرانہِ پٮ۪ٹھُک کٔشیٖرِ ہُنٛد تواریٖخ راج ترنگی چھِ دُنیہٕچٮ۪ن توٲریٖخی کِتابن منٛز سٮ۪ٹھاہ اہم یُس یہِ راج ترنگی چھِ یہِ چھِ دُنیہٕچٮ۪ن توٲریٖخی کِتابن منٛز سٮ۪ٹھاہ اہم کلہن پنڈت اوس کٔشیٖرِ منٛز پٔرِہاس پورِ روزان پٔرِہاس پوٗر اوس تِمن دۄہن اکھ آباد شہر اتہِ آسہٕ بجہِ بجہِ لرِ یِم کنٮ۪ن ہٕنٛز بنیمژٕ آسہٕ اتہِ آسہٕ بجہِ بجہِ لرِ لرِ گٔے مکان یِم کنٮ۪ن ہٕنٛز بنیمژٕ آسہٕ تِمن کنہِ لرٮ۪ن ہٕنٛز کنہِ چھِ اتہِ آز تہٕ چھٔکرِتھ اتھ چھِ آز کنہِ شہر ونان یہِ جاے چھِ سرینگرٕ پٮ۪ٹھ سوپور گژھوٕنہِ سڑکہِ پٮ۪ٹھ دٔچھنہِ پاسہٕ پٹنس نکھٕ کلہن سٕنٛدِس مٲلِس اوس ناو چمپک یُس کلہن سُنٛد مول اوس تتھ اوس ناو چمپک سُہ اوس راز ہرش سُنٛد وزیٖر سُہ اوس راز بادشاہ ہرش سُنٛد وزیٖر تسُنٛد پِتُر اوس تمہِ زمانُک مشہوٗر سنگیت کار کلہن سُنٛد گرٕ اوس خۄشحال سُہ اوس پنُن سورُے وقت پرنس لیکھنس لاگان یُس یہِ کلہن اوس سُہ اوس پنُن سورُے زیادٕ پہن وقت اوس سُہ لاگان پرنس تہٕ لیکھنس سۭتۍ کلہن پنڈت اوس سنسکرت زبٲنۍ ہُنٛد عٲلِم تہٕ شٲعر راج ترنگی چھِ تٔمۍ شعرن منٛز لیچھمٕژ یُس یہِ راج ترنگی چھِ یہِ چھِ نثرِ منٛز کینٛہہ بلکہِ چھِ تٔمۍ شعرن منٛز لیچھمٕژ تواریٖخ علاوٕ چھِ اتھ کِتابہِ منٛز واریاہ مزٕدار کتھٕ اتھ منٛز چھُ کٔشیٖرِ ہٕنٛدٮ۪ن بالن مرگن سرن دٔریاون تہٕ وٕڈرن ہُنٛد ناو تہِ بیان درٕج امہِ منٛز چھِ کینٛہہ سوال نیران کلہن کُس اوس کلہن اوس اکھ مشہوٗر تواریٖخ دان أمۍ سٕنٛدِس تواریٖخس کیاہ چھُ ناو أمۍ سٕنٛدِس تواریٖخس چھُ ناو راج ترنگی باقٕے پرو صُبحٲے